إني ظننت أني ملاق حسابيه۔ ہو، مےٚ اوس نہ گُمان، ہو، مےٚ اوس نہ یقیٖن، مےٚ چھُ پروردگارس حساب و کتاب دیُن۔ ہے، بہٕ اوسُس اتے نماز پران، ہے، بہٕ اوسُس نہ اتے سُنتن پٮ۪ٹھ پکان، بہٕ اوسُس نہ اتے صدقہٕ خٲرات کران۔ ہے، تلا میٲنۍ یہِ کتاب پٔرِو، فهو في عيشة راضية۔ سۄ زندگی، موت نہٕ زٕہٕنۍ وۄنۍ، سۄ جوٲنی، بُجر نہٕ زٕہٕنۍ وۄنۍ، اور ہمیشہِ خوشی، غم نہٕ زٕہٕنۍ وۄنۍ، ہمیشہِ جوان۔ یِم خاتوٗن أہنٛدِس نکاحس منٛز، تِمن نہٕ بُجر زٕہٕنۍ، کٕہٕنۍ رنج نہٕ، کٕہٕنۍ غم نہٕ۔ اللہ تعالیٰ برونٛٹھ کنہِ تُہُنٛد دیٖدار پرٛٮ۪تھ جمعہ دۄہ، جنتُک بازار اور پڑوسی محمد رسول اللہ، صحابہ پڑوسی۔ ژےٚ کٔرتھا مےٚ یِژھ قدر، ژےٚ کوٚرتھا سا بہٕ روزِ محشرس منٛز کامیاب آز؟ ہاں، مےٚ ٲسۍ دُنیاہس منٛز خلق ونان، یہِ گوٚو پیٖر صٲب، یہِ گوٚو مولوی صٲب، تِم ٲسۍ مےٚ ٹھٹھٕ کران، تِم ٲسۍ مےٚ مذاق کران، مگر بہٕ نہ اوسُس پتھ کُن پھیران کینٛہہ۔ مےٚ اوس ریش تھوٚمُت، مےٚ ٲسۍ لُکھ ونان، تھوٚوُتھ ریش، ژےٚ وُنہِ لۄکُٹ چھُکھ، ژےٚ جوان چھُکھ وُنہِ، ژٕ کیٛاہ بُزرگ چھُکھا؟ مگر بہٕ اوسُس نبی صٲبنہِ خٲطرٕ، بہٕ اوسُس دیٖنہٕ خٲطرٕ یِم طعنہٕ برداشت کران۔ آز کوٚر مےٚ اللہ تعالیٰ ہن سُہ اکرام، اے دُنیاہکیو انسانو، میٲنۍ یہِ کتاب پٔرِو، بہٕ گوس کامیاب۔ قیامتس منٛز گوٚو اعلان، ہے بوٗزِو، بوٗزِو، فلٲنۍ ابنِ فلٲنۍ، یُس فلٲنۍ جایہِ اوس نہ روزان، سُہ ہا گوٚو آز ناکام، تٔمِس ہا گٔے نیکی گٔیَس کم، گۄناہ گٔیَس زیادٕ۔ ہتا أمِس ہے اوس گُمان بہٕ چھُس نیکوکار، مگر یہِ گوٚو آز ناکام۔ سٲری بوٗزِو، ناکام ہا گوٚو یہِ، ہمیشہِ خٲطرٕ ہا گوٚو ناکام، یہِ نہ گژھِ وۄنۍ زٕہٕنۍ تہِ کامیاب۔ اوہو، یہِ چھُ دَپان، پروردگارا، موت کَتہِ چھُ؟ سُہ ملک الموت کَتہِ آز؟ یُس مےٚ دُنیاہَس منٛز موت آیو نا، سُہ کَتہِ چھُ؟ ہے، مےٚ ہا کَرِ ہا سُہ ختمٕے آز، میون نام و نِشانٕے مِٹہِ ہا۔ بہٕ نہ اوسُس دُنیاہَس منٛز مانَن وول کینٛہہ، بہٕ اوسُس نہٕ زانَن وول کینٛہہ۔ مےٚ ہا ٲسۍ وَنان، اللہ تعالیٰ سٕنٛدۍ یِم نیکوکار بنٛدٕ ٲسۍ، بہٕ اوسُس واز تہِ بوزان، بہٕ اوسُس تبلیغ تہِ بوزان، مگر بہٕ نہ اوسُس عمل کران کینٛہہ۔ ہے پروردگارا، میون نام و نشان مِٹہِ ہا۔ ہے، بہٕ گوس آز رسوا۔ او، إنه كان في أهله مسرورا۔ بوٗزِو، بوٗزِو، دُنیہکیو خلقو، تۄہہِ چھو پتہ یہِ کُس انسان اوس؟ یہِ ہا اوس سُہ انسان، إنه كان في أهله مسرورا۔ یہِ ہا اوس دُنیاہس منٛز آسان خۄش، یہِ اوس آسان عیش و عشرتس منٛز، یہِ اوس عٲش کران۔ معلوم سپدیو، قرآنِ پاکٕچ یہِ آیت چھِ ونان، دُنیاہس منٛز عیش پرست آسُن۔ 20 لچھن ہٕنٛز گٲڑۍ چھِ أمِس، أمِس چھُ بینک بیلنس رۄپیہِ کرور، یہِ چھُ آسان 7 سٹار ہوٹلن منٛز، 5 سٹار نہٕ کینٛہہ، یہِ چھُ بٔڑۍ بٔڑۍ ٹور کران، أتی لندن، أتی امریکہ۔ یہِ آسُن، عیش پرست آسُن، اگر نہٕ زندگی منٛز دیٖن آسہِ، قرآنِ پاکٕچ یہِ آیت چھِ ونان، إنه كان في أهله مسرورا، یہِ ہسا اوس آسان پننٮ۪ن گرِکٮ۪ن منٛز خۄش۔ یہِ چھِ ییٚمِچ علامت کہِ یہِ انسان چھُ جہنمی۔